ہو نابکارا، بیوٗٹھمُت چھُکھا اَتھ موبایلَس سۭتۍ تَشنہِ؟ تَلا وۄتھ یہِ جِجیٖرا یوٗرۍ۔ وۄتھ تھوٚد۔ اَنے یوٚکنُے، گۄڈٕ چھُکھ تھاوان اَڑٕ وَتے۔ وۄتھ تھوٚد نابکارا، اَتھ وارِ دیٖزِ ہا نظرا وظرا، اَتھ ترٛٲوزِ ہا سَگ۔ یِم ہاکھ کُلۍ تہِ چھِ دٔدمٕتۍ۔ دۄہَس چھُ آسان موبایلَن تَشان، بیٚکھ چھِ آسان کِتابنٕے پٮ۪ٹھ۔ وۄتھ تھوٚد، گژھ یا ژٕ دفعہ۔ وۄتھ، اَتھ ہا ترٛٲوزِ سَگ اَتھ وارِ۔ راجا! راجو! واے، بلاے آے یتھ وقتس۔ کۄکرِ کھسہٕ تختس۔ لُکھ وٲتۍ کتہِ کور۔ لُکھ کھٔتۍ زوٗنہِ پٮ۪ٹھ۔ یہِ چھُ وُنہِ گرے مران یِمن کِتابن پٮ۪ٹھ۔ لوگ أمۍ ببن ناد دیُن۔ یا بہٕ یِمن کِتابن سۭتۍ چھُس بیٚہان، نتہٕ چھِ یہِ مےٚ لاگان کرٛیکھ کرٛیکھ دِنۍ۔ یپٲرۍ چھُ مےٚ پننُے ایگزام، یہِ چھُنہٕ مےٚ پرنہٕ تہِ دِوان کِہیٖنۍ۔ بہتر چھُ گۄڈٕ اوٗرۍ گژھُن۔ راجا، راجہٕ کوترو، تَلا یوٗرۍ تر۔ کٕہٕنۍ فِکرا نہ چھَنہٕ تۄہہِ۔ بابا، ژےٚ چھِ آسان کرٛیکھ دِتھ، سورُے مال آسان۔ وارٕ وارٕ آسان ناد دِوان۔ اَتہِ آسہِ ہمساے پَتہٕ سونٛچان خبر کیٛاہ۔ مےٚ چھُ ایگزام پگاہ، بہٕ چھُس تَمے آسان کِتابَن تَل بِہِتھ۔ ژٕ وٕچھتا یِم گُلزار صٲبٕنۍ کوٚت وٲتۍ؟ یِمو کۭژاہ ترقی کٔر۔ ژےٚ گژھی نہٕ یہِ میچ راوُن۔ بیٚہوان چھُکھ مِنٹَن پہرَن یِمَن کِتابَن پٮ۪ٹھ، پَتہٕ چھَس وٕچھان میچ۔ واے خۄداے، بہٕ چھُس دَپان، بہٕ کیٛازِ زایَس تَمہِ ساتہٕ؟ یہِ منظر ما پیٚیہِ ہا مےٚ بار بار وٕچھُن؟ کَمہِ شوقہٕ سۭتۍ بَنایہِ خۄدایَن یہِ اِنسان؟ مگر اِنسان بَنیو شیطان۔ ہو شِکسا، وۄتھ کر یہِ باشن بنٛد۔ بازرا اَنَے مُٹھۍ پھٔلِس کٕنِتھ۔ وۄتھ گژھ ییٚتہِ دفعہ۔ وۄتھ نیر۔ واے خۄداے، بہٕ چھُس دَپان، کوٗتاہ ضِد چھِ أزکٮ۪ن لُکَن اَکھ أکۍ سُنٛد۔ ستارَس غفار سُنٛد، غفارَس ستار سُنٛد۔ أزکٮ۪ن لُکَن چھِ تماہی دُنیاہَن نال ووٚنمُت۔ گاشہِ منٛز چھِ نیران، اَنہِ گٔٹِس منٛز چھِ اَژان۔ خۄدایَس تہِ سجدٕ، شیطانَس تہِ سلام۔ کوتاہ خود غرض بنیو یہِ انسان۔ دُنیہٕچ لالچہِ چھُ تیوٗت وولمُت یہِ انسان، خۄدا رٔچھِن أمِس نِش۔ اشرف المخلوقاتُک ناو منٛدچھو أمۍ انسانن۔ میانہِ خۄدایہِ، وۄنۍ کٔرۍ زِ مےٚ یتھ ایگزامس پاس، تہٕ ہرِ بالٹیٖن بٲگراوے کۄکُر ترٲوِتھ۔ دَپٮ۪س وۄنۍ لَگہِ مےٚ گژھو۔ ہے نا، ہے، بہٕ گژھٕ ہے دُکانَس حظ۔ ہے، ییٚمۍ ہا دَپے، بَبَن ہا دَپے سَگ ترٛاوُن، مگر بہٕ نہ ترٛاوٕ نہٕ سَگ کِہیٖنۍ، بہٕ ہا گژھٕ گِنٛدنہِ۔ بہٕ گژھٕ ہے دُکانَس۔ اچھا، نیر گژھ ژٕ، بہٕ ہا گژھٕ ہے گِنٛدنہِ۔ ہے، السلام علیکم۔ وعلیکم۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ اہن حظ۔ جوٗس چھا حظ کینٛہہ؟ اہن حظ۔ اَتہِ جوٗس زٕ بوتلہٕ۔ کٔژ پونٛسہٕ وٲتۍ؟ 100 حظ درٛاو ووتُے۔ چلو ٹھیٖک۔ اچھا، السلام علیکم۔ وعلیکم السلام۔ وَلہٕ حظ نیرو، ہا؟ زیادٕ چھا دگ؟ نہ، خۄدایا کَرِ سہلٕے، خۄدایا کَرِ سہلٕے۔ ما چھے زیادٕ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ صحت چھُو حظ؟ وارٕ پٲٹھۍ چھِو حظ؟ ٹھیٖک پٲٹھۍ چھِو حظ؟ شُکر حظ خۄدایَس کُن۔ بسم اللہ الرحمن الرحیم۔ یا رب العالمین۔ بیا، گوٚبرا، کھس یوکُن، کھس یوکُن، یورٕ آے پٔژھۍ تہِ، کھس یوکُن، کھس یوکُن۔ وارٕ وارٕ کھیٚیہِ زندگی۔ چکال صٲب۔ کیٛاہ حظ فرقہ چھے أمِس بَچَس؟ واے، کیٛاہ وَنہٕ، ییٚلہِ مےٚ بوٗز أمِس چٲنِس نوٗرینَس چھُ لوٚگمُت، سورُے کار دیُتُم تٔتی دٲرِتھ۔ ہَتہٕ حظ کیٛاہ وَنَے گُلفام صٲب، یَنہٕ پٮ۪ٹھ یہِ موبایل آو، ہَتہٕ حظ یوٗت نہٕ یِمو آرام واتنوو، تَمہِ کھۄتہٕ ژوٚر حظ واتنووُکھ نۄقصان۔ حقیٖقت چھِ چٲنۍ کَتھ۔ ایٚکسِڈٮ۪نٛٹ، پریشٲنی، پَزر۔ ترٛیٚرناو، یَتھ حظ وُنہِ چھِ آسان کینٛہہ گژھنٕے، نیٹَس چھِ آسان کھوٚتمُت۔ برابر، اگر نہٕ حظ بہٕ تہِ وٕچھِ ہا تَتھ نیٹَس پٮ۪ٹھ، مےٚ تہِ کَتہِ لَگہِ ہا پَتہ۔ تَتھ واے، کیٛاہ وَنَے؟ تَتھ حظ یَنہٕ پٮ۪ٹھ أمِس سَکلین صٲبَس موبایل اوٚنُم، تَنہٕ پٮ۪ٹھ چھُس نہٕ آرامٕے یِوان گَرِ۔ صُبحٲے چھِ نیران، شامَس چھِ یِوان گَرٕ۔ ہَتہٕ حظ چَکان صٲب، جوان چھِنہٕ حظ، خوٗن آسٮ۪س گرم، تَوَے آسہِ ژیر تام نٮ۪بر روزان۔ حظ أزکیو جوانو کٔر پَنٕنۍ زِندگی دۄن چیٖزَن پٮ۪ٹھ صرف۔ اَکھ گوٚو موبایل فون، بیٚیہِ حظ گوٚو یہِ نفسِ اَمار۔ تَتھ موبایل فونُک اوس سہلٕے۔ نفسِ اَمارَن چھِ زیادٕ نار ووٚنمُت أزکٮ۪ن جوانَن۔ صحیح۔ یوکُن بوز حظ چَکان صٲبا، نفسِ اَمارَن کم کم بادشاہ وٲلۍ نایہِ۔ جوٲنی ٲس خۄداے سٕنٛز نعمت، اَتھ چھِ کران بے قدری۔ یہِ ما چھُ سُہ چیٖز یُس زَن بار بار یی دِنہٕ؟ یہِ چھُ پروردگار اَکہِ لَٹہِ جوٲنی دِوان۔ اَتھ پَزِ وۄنۍ حظ اِنسانَس چَکان صٲب، اَتھ وَنان، گیا وقت پھر ہاتھ نہیں آتا۔ مےٚ وَن تہٕ حظ چَکان صٲب، أمِس کِتھ کٔنۍ چھِ کَلَس لوٚگمُت أمِس بَچَس؟ ہَتہٕ حظ، یہِ کیٛاہ چھِ برٛونٛہہ کَنہِ؟ پرٛژھتَس مظہر لَدَس۔ طوفان چھِ أمۍ پنٛنِس کَلَس کوٚرمُت۔ سکلین، کیٛاہ دٔلیٖل؟ ہے، کیٛاہ حظ وَنَے؟ شامَتھ حظ بیٚیہِ کیٛاہ؟ بہٕ اوسُس یور مہراج صٲبنہِ دعوتَس۔ بہٕ تہِ اوسُس مہراج صٲبُن دعوتَس پٮ۪ٹھ۔ بہٕ ییٚلہِ تورٕ درٛاوُس، اچھا۔ مےٚ ترٛوو فیس بُک یَلہٕ۔ ٹھیٖک۔ أتھۍ منٛز حظ کٔر سِکرِٹی میسیج۔ آ، مظہر لدٕ۔ بہٕ چھُس تٔمِس سۭتۍ چیٹ کران، أتھۍ منٛز ترٛٲو مےٚ پولَس ٹھوٚل۔ یام تَتھ ٹھوٚل آے، ہاے۔ پَتہٕ مت بوز تہٕ۔ یی چھِنہ پرٛابلِم ژےٚ۔ وَتہِ پَکان چھا موبایل چلاوان، ژےٚ ترٛاش چھی گوٚمُت۔ پَزے پٲٹھۍ چھُ سُہ مظہر لد بَچے۔ پر اَکھ دِتۍ زٕ ٹرٛانسفارمر، بیٚیہِ روٗد 7 ہفتن پاور بنٛد۔ توبہٕ تقصیٖر۔ ہَتہٕ حظ مجیٖد صٲب۔ کیٛاہ چَکان صٲب؟ أزکٮ۪ن جوانن چھِ یِہوٚے خٲصیت۔ خبر کیٛاہ؟ ہَتہٕ حظ اوترٕ شامن چھُس بہٕ پکان گرِ۔ ٹھیٖک۔ لڑکہٕ زٕ چھِ پکان برٛونٛہہ برٛونٛہہ۔ ہَتہٕ حظ یوٗت ٲسۍ موبایل چلاونس منٛز رش، یوٗت ٲسۍ موبایل چلاونس منٛز، سر تِم حظ پٔتۍ ڈرٛینہِ۔ تِمن لٔج نہٕ پَیی أسۍ کوٚت وٲتۍ۔ توبہٕ تقصیٖر بیٚیہِ کیٛاہ؟ دوٚپ وۄنۍ أسۍ چھِنہ وَنان، من النور الی الظلمات۔ اہن۔ نوٗرٕ منٛز نیرُن، گٔٹِس منٛز اَژُن۔ توبہٕ تقصیٖر بیٚیہِ کیٛاہ؟ اچھا، مےٚ اَنے چٲنِس نِگَس خٲطرٕ جوٗس، أمِس دِ گۄڈٕ، میتھی دیٖزٮ۪س۔ ہے، کمزور کوٗتاہ چھُ۔ چَکھا جوٗس چَکھا گویا؟ چَکھا جوٗس، چَکھا جوٗس۔ رٔٹِو، رٔٹِو۔ چَکھا۔ ہے، گۄڈٕ دِ سا أمِس۔ آ، دِیِو جوٗس دَما، دِیِو جوٗس دَما۔ أمِس آسہِ دَگ تہِ وٕنکٮ۪س، تَوَے کَران وٲے وٲے۔ اوہ، اوہ۔ خوٗن چھُکھ حظ وٕچھان أمِس کوٗتاہ چھُ کھوٚتمُت خوٗن۔ ہے، اَدٕ حظ، اَدٕ کیٛاہ؟ واریاہ، اوترٕ پٮ۪ٹھ گوٚوُس واریاہ سَخ۔ یوٗت حظ یہِ۔ توبہٕ تقصیٖر بیٚیہِ کیٛاہ؟ أمِس چھِ گۄناہ آسان، بیٚیہِ نہٕ کِہیٖنۍ۔ بیٚیہِ چَکھا گوٚبرا، بیٚیہِ چَکھا، بیٚیہِ چَکھا؟ بیٚیہِ چَکھا؟ نہ۔ اَدٕ وَلہٕ تیٚلہِ چَکھ پَتہٕ۔ اچھا، اَسہِ دِیِو اِجازت۔ السلام علیکُم۔ اَدٕ حظ نیٖرِو حظ خۄدایَس کُن۔ دۄیہِ خٲر حظ ٲسِو۔ اَدٕ حظ، دۄیہِ خٲر گژھِ تُہُنٛد آسُن۔ تھوڑا آسہِ تھوڑا۔ ترٛاو آرام، ترٛاو آرام، ترٛاو آرام۔ ترٛاو آرام۔